اَسہِ کٕم کٔمی چھِ آسان سٲنِس جِسمَس اَندَر، آیرَنٕچ کٔمی کۭژاہ چھِ آسان، کِتھ کٲٹھۍ تَرِ سُہ فِکرِ، کیلشَمٕچ کٔمی یہِ کِتھ کٲٹھۍ تَرِ اَسہِ فِکرِ، یہِ کیلشَمٕچ کٔمی کِتھ کٲٹھۍ چھِ اَسہِ، یِمو سۭتۍ چھِ کینٛہہ، بیٚیہِ چھِ واریاہ چیٖز اَتھ منٛز، تھایرایِڈ چھُ آز عام، تہٕ یُس زَن یہِ کِتھ کٲٹھۍ تَرِ فِکرِ اَسہِ، اَسہِ کِتھ کٲٹھۍ باسہِ یہِ جَنرَل ویٖکنٮ۪س، بی پی ہایپو ٹٮ۪نشَن چھُ گژھان یَتھ منٛز بٕلَڈ شُگَر چھُ کَم گژھان، یا ٹٮ۪نشَن ہایپو ٹٮ۪نشَن گوٚو پرٛٮ۪شَر چھُ گژھان، بٕلَڈ پرٛٮ۪شَر چھُ کَم گژھان، یِمَن مُتعلِق چھُ یِمَن بٮ۪مارٮ۪ن مُتعلِق اٮ۪ویرنٮ۪س کیمپ، اور أسۍ تُہۍ کٔرِو ییٚتٮ۪تھ أسۍ دِمو تۄہہِ، أسۍ وَنو ناو تُہُنٛد تھاوو یَتھ منٛز دَرٕج کٔرِتھ، تَمہِ حِسابٕے دِمو أسۍ مٮ۪ڈِسَن، اَوَے کوٚر نہٕ آز اَسہِ بہٕ اَسہِ کوٚر یِمَن سۭتۍ اِنفارم تہِ کوٚر یِمَن کہِ أسۍ ہَسا کَرو گۄڈٕ اٮ۪ویرنٮ۪س کیمپ، پَتہٕ ہَسا سوزو یِمَن مٮ۪ڈِسَن أسۍ. آیرَنٕچ کٔمی چھِ اَکثَر زیادٕ چھُ آسان یہِ سانٮ۪ن ماجَن تہٕ بیٚنٮ۪ن اَندَر آیرَنٕچ کٔمی، اِوٕن کیلشَمٕچ کٔمی تہِ چھِ آسان سانٮ۪ن ماجَن تہٕ بیٚنٮ۪ن اَندَر، کورٮ۪ن اَندَر آسان. یہِ کٔمی کِتھ کٲٹھۍ تَرِ اَسہِ فِکرِ، یہِ کِتھ کٲٹھۍ چھِ آسان آیرَنٕچ کٔمی، اَمہِ سۭتۍ چھِ ییٚمِس آیرَنٕچ کٔمی چھِ آسان چَکَر ہیوٗ چھُ یِوان، بٕلَڈ پرٛٮ۪شَر چھُ کَم گژھان، بٕلَڈ پرٛٮ۪شَر چھُ کَم گژھان، چَکَر چھُ یِوان، نِنٛدٕر تہِ چھِ کَم یِوان تہٕ کَلہٕ دود تہِ چھُ کَران. یہِ چھِ آیرَنٕچ اَکھ کٔمی ہِنٛز، کَلہٕ دود چھُ کَران، نِنٛدٕر چھِ کَم یِوان، چَکَر ہیوٗ چھُ یِوان، یہِ چھِ آیرَنٕچ اَکھ مین بٔڑ بار کیٛاہ چھِ وَنان یِم نہ سِمٹَم یَتھ وَنو اَتھ اَمِکۍ. کیلشَمٕچ کیٛاہ چھُ، کیلشَمَس منٛز چھُنہٕ ہٮ۪کتھٕے آسان اِنسانَس، نَرٮ۪ن زَنٛگَن چھِ دَگ آسان، کۄٹھٮ۪ن چھِ دَگ آسان، کَمرَس چھِ دَگ کَران، یِم چھِ کیلشَمٕچ، کیلشَم ییٚمِس کٔمی آسہِ تٔمِس منٛز چھِ یِم علامات آسان. أسۍ کَرو کیلشَم، آیرَن، بیٚیہِ چھِ اِمنِٹی بوٗسٹَر. اِمنِٹی بوٗسٹَر گٔے یِم زَن باقٕے دادٮ۪ن سۭتۍ چھِ تِم لَڑان، ٹھیٖک چھِکھ نہٕ کَران مگر کٔمی چھِکھ کَران، تَتھ سۭتۍ چھِ لَڑان. اِمنِٹی بوٗسٹرَس منٛز چھُ یِوان، کٲنٛسہِ چھُ تھایرایِڈ آسان، اَکثَر وٕچھ اَسہِ آز أسۍ ییٚلہِ وٕچھان چھِ اَتہِ چھُ تھایرایِڈ عام تھایرایِڈ گوٚمُت، اَکثَر چھُ آز لۄکٹٮ۪ن تہِ تہٕ بَڑٮ۪ن تہِ دۄنوٕنی پرٛٮ۪شَر آسان، یَتھ ٹٮ۪نشَن سۭتۍ پرٛٮ۪شَر آسان، یَتھ باقٕے بٮ۪مارٮ۪ن سۭتۍ پرٛٮ۪شَر آسان. قۄدرٔتی چیٖز چھِ زیادٕ، سبزی چھُ، مٮ۪وٕ چھُ، یہِ کَرو أسۍ اِستعمال، یہِ لَگہِ ہر چیٖزَس منٛز ضوٚرَتھ. اَتہِ آیرَنٕچ کٔمی چھِ یِتھَے کٲٹھۍ نہٕ تہٕ بویِل کٔرِتھ ہیٚکہِ کھٮ۪تھ تہٕ پالک چھُ، پالکہِ منٛز چھُ آیرَن. وۄنۍ اگر کٲنٛسہِ چھِ کِڈنی ہِنٛز پرٛابلِم تھوڑا بہت آسان، تٔمِس چھُ سُہ پھیار کَڑُن، اَتھ تھوڑا بہت نیرِ اَتھ کَم مٮ۪قدارَس منٛز گژھِ، سُہ تہِ ہیٚکہِ کھٮ۪تھ. دٲنَن منٛز چھُ آیرَن، دٲن ہیٚکہِ کھٮ۪تھ، یِمَن چیٖزَن منٛز چھُ آیرَن. یِمَن چیٖزَن منٛز کیلشَم چھُ، کیلشَم چھُ دۄدَس منٛز، دۄد ہیٚکہِ آرام سان اِنسان چٮ۪تھ. ٹھوٗلَس منٛز چھُ کیلشَم، واریاہَن مٮ۪وَن اَندَر چھُ کیلشَم، تہٕ أسۍ تَمِچ کٔمی ہیٚکہِ، کیلشَمٕچ کٔمی ہیٚکہِ اَمہِ سۭتۍ تہِ پوٗرٕ گٔژھِتھ. یِم چیٖز چھِ اَسہِ گَرَن منٛز اِستعمال کَرٕنۍ. بیٚیہِ چھِ أسۍ سٮ۪ٹھاہ تیٖل اِستعمال کَرُن، سُہ تیٖل چھُنہٕ سٮ۪ٹھاہ اِستعمال کَرُن کیٚنٛہہ، یُس زَن یہِ تیٖل سٮ۪ٹھاہ اِستعمال کَرنہٕ سۭتۍ چھِ واریاہ ڈِزیٖز گژھان، ہاٹ ڈِزیٖزٕز، کولٮ۪سٹرٛال گوٚمُت، سَن فٕلاوَر آیِل. ییٚمِس یہِ کولٮ۪سٹرٛال آسہِ یا ٹی جی آسہِ، ییٚمِس یہِ بَڑیومُت آسہِ لِپِڈ پرٛوفایِل، تٔمِس منٛز چھُ سَن فٕلاوَر آیِل گوٚو گُلیفتاب تیٖل، بہتریٖن تیٖل، گُلیفتاب تیٖل، بیٚیہِ چھُ أزکِس مارکیٹَس منٛز سَستہٕ تہِ، سُہ ہٮ۪کن سٲری بٲژ اِستعمال کٔرِتھ، تَمہِ سۭتۍ گژھِ نہٕ کانٛہہ کَمزوٗری. رایِس بین چھُ اَکھ تیٖل اَکھ یِوان، سُہ تہِ یی اَتھ منٛز اِستعمال کَرنہٕ. آ وۄنۍ ییٚمِس پرٛابلِم آسہِ لِورٕچ، یا پرٛابلِم آسہِ گال بٕلیڈرٕچ، تِلہٕ پیٚتِچ پرٛابلِم آسہِ، کٲنٛسہِ چھِ کَنہِ آسان یا کٲنٛسہِ چھِ تَتھ آسان تکلیٖف، سُہ ہیٚکہِ زایتوٗن تیٖل، آلِو اویِل ہیٚکہِ اِستعمال کٔرِتھ کَم مٮ۪قدارَس منٛز، زیادٕ مٮ۪قدارَس منٛز چھُنہٕ کَرُن اِستعمال سُہ کیٚنٛہہ، کَم مٮ۪قدارَس منٛز چھُ اِستعمال کَرُن. آ وۄنۍ اگر کانٛہہ چھُ ہٮ۪لدی آسان، فیٹی، سُہ دَپہِ ہے ٹھوٗلہٕ سۭتۍ چھُ مےٚ وَزَن بَڑان، سُہ ہیٚکہِ نہٕ زوٗن ہیٚکہِ سُہ ترٛٲیِتھ، یُس زَن أنٛدرِم یاک چھُ، سفید ہَن ہیٚکہِ کھٮ۪تھ، سفیدَس چھُنہٕ کِہیٖنۍ پَرواے. اِن کیس آف شُگر، یا شُگرٕچ بٮ۪مٲرۍ چھِ کٲنٛسہِ آسان، سُہ ہیٚکہِ دۄد آرام سان، ییٚلہِ ہَن تُلہِ تھوٚد دۄد کھیٚیہِ سُہ، مۄدُر چیٖز پیٚیہِ تٔمِس منع کَرُن. آ سنٛگتر ہیٚکہِ سُہ، ژوٚک سنٛگتر ہیٚکہِ کھٮ۪تھ، ژوٚک ژوٗنٛٹھ ہیٚکہِ کھٮ۪تھ، یِم چیٖز ہیٚکہِ کھٮ۪تھ، دالہٕ تہِ ہیٚکہِ سُہ اَصٕل پٲٹھۍ کھٮ۪تھ، تٔمِس چھُنہٕ پَرواے کیٚنٛہہ. اِوٕن ییٚمِس وۄنۍ یہِ شُگر زیادَے پَہم آسہِ، سُہ کَرِ مازُک تھوڑا بہت کَم اِستعمال، یا آسان چھُ یٔڑ تکلیٖف چھُ آسان، آی بی ایس چھُ وَنان تَتھ، بار بار چھِ تِمَن یٔڑ تکلیٖف آسان، سُہ کَرِ کۄکرُک اِستعمال کَم، کۄکُر کَرِ نہٕ سُہ اِستعمال کَم، سبزی تہٕ مٮ۪وٕ کَرِ اِستعمال زیادٕ. سبزی تہٕ مٮ۪وَس منٛز چھِ سٮ۪ٹھاہ فٲیدٕ، کیونکہِ یُس زَن دَوا یُس أسۍ کَران چھِ، تَمہِ کھۄتہٕ زیادٕ یُس زَن کیٛاہ چھِ وَنان چھُ اَتھ اَثر سبزی مٮ۪وَس، مٮ۪وٕ سبزی بیٚیہِ مصالہٕ کَم کَرنَس، یہِ چھُ سانہِ صحت خٲطرٕ بَڑٕ مُفیٖد. اٮ۪گزَرسایز، اٮ۪گزَرسایز چھُ مُفیٖد، تُہۍ اٮ۪گزَرسایز صُبحس أسۍ چھِ نٮ۪ماز پَران، یہِ تہِ چھُ اَکھ چھُ خۄداے سٕنٛز عبادت، بیٚیہِ چھِ اٮ۪گزَرسایز، نٮ۪ماز پَرو أسۍ پوٗرٕ اَصٕل پٲٹھۍ، بیٚیہِ چھِ اٮ۪گزَرسایز. میٖنٕز گوٚو اگر وَزَن چھُ زیادٕ، کولٮ۪سٹرٛال چھُ، یا تھایرایِڈ چھُ، یا بی پی پرٛٮ۪شَر چھُ، یا شُگر چھُ، یِمَن سارنٕے چیٖزَن منٛز اگر صُبحس أسۍ کَم سے کَم 20 مِنَٹ پَکو، آز چھُ بِلکُل موسم اَصٕل، نَنوورٕے ہٮ۪کو پٔکِتھ زٔمیٖنَس پٮ۪ٹھ، یہِ چھُنہٕ ضروٗری یہِ درٛمُن آسہِ، تَتھ منٛز ٲسۍتَن کَنہِ، زٔمیٖن یا درٛمُن کیٚنٛہہ تہِ، 20 مِنٹَن پَکو صُبحس اَصٕل پٲٹھۍ لوٚت لوٚت، 20 مِنٹَن پَکو أسۍ شامَس. اَتھ منٛز بٕلَڈ پرٛٮ۪شَر لو گژھنَس منٛز چھُ اہم رول یہِ ادا کَران، شُگر کَم گژھنَس منٛز، یا یُس زَن کولٮ۪سٹرٛال چھُ اَتھ کَم گژھنَس منٛز، تھایرایِڈ کَم گژھنَس منٛز چھُ اَمیُک بَڑٕ اَصٕل رول. بیٚیہِ چھِ آز واریاہ، آز چھُ ماڈٲرٕن زمانہٕ، آز چھِ واریاہ میڈِسَن آمٕتۍ، یِم میڈِسَن چھِ یِمو سۭتۍ شُگر تہِ چھُ بِلکُل کَم گژھان، یِمو سۭتۍ
کولسٹرال تہِ چھُ کَم گژھان، تھایرایڈ تہِ چھُ کَم گژھان. تَمہِ خٲطرٕ کَرو أسۍ کِٹ تیار. أسۍ تُہۍ لیکھِو اَسہِ کیٛاہ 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 چھُ آیرَن تہٕ یُس زَن آیرَن تہٕ بیٚیہِ کیٛاہ چھِ وَنان کیلشَم چھُ، سُہ دِمو أسۍ سارنٕے. سُہ کَرو أسۍ پیکیج، سُہ دِمو اِنشاء اللہ سارنٕے أسۍ. باقٕے کانٛہہ تہِ ییٚمِس پَنٕنۍ کیٚنٛہہ بٮ۪مارِ آسہِ، کیٚنٛہہ آسہِ، دود آسہِ، سُہ ہیٚکہِ لیکھِتھ. تَمہِ موٗجوٗب تہِ سوزو أسۍ کِٹ. بیٚیہِ وٕچھو، بیٚیہِ کَرو أسۍ پرٛوگرام بیٛاکھ تہِ. بہٕ اوسُس پرٛوگرام اِنشاء اللہ کَرو جی اٮ۪م سی یَس منٛز، یُس زَن میڈِکل کالیج اِسلام آباد چھُ اننت ناگ، اَتھ منٛز کَرو کیمپ اَصٕل پٲٹھۍ. تَتہِ کَرو ٹٮ۪سٹ تہِ، بٕلَڈ شُگر تہِ ٹٮ۪سٹ، تِم کَرو فِرٛی. سُہ کَرو اَکہِ دۄہ اٮ۪رینٛج کَرناو بہٕ. ٹیٖم اَکھ ڈاکٹرَن ہُنٛد آسہِ تَتہِ، تِم وٕچھَن سارنٕے تۄہہِ پیشَنٹَن. بیٚیہِ کَرو أسۍ تَتہِ تہِ اِنشاء اللہ دَوا فِرٛی. یِہوٚے مُدا تہٕ مقصد اوس میون یُن. مےٚ چھُ گۄڈنِکۍ لَٹہِ تۄہہِ سۭتۍ اِنٹرٛیکشَن گٔمٕژ، گۄڈنِکۍ لَٹہِ تۄہہِ سۭتۍ مُلاقات گوٚمُت. اِنشاء اللہ روزٕ بہٕ اِن ٹَچَس منٛز وۄنۍ باقٕیَن مَسلَن منٛز تہِ. بیٚیہِ چھُ بیٛاکھ چیٖز اَسہِ آز، ڈرٛگ اِڈِکشَن. یِم زَن شُرۍ چھِ سِگریٹ چھِ چٮ۪وان یا بَدَل کیٚنٛہہ چھِ چٮ۪وان یا واریاہ چیٖز. اَسہِ اوس اوترٕ پرٛوگرام کوٚرمُت اَتہِ جی اٮ۪م سی اننت ناگَس منٛز، یہِ تَمام میٖڈیا اوس تَمہِ دۄہ اَتہِ، کہِ اَمہِ نِش اَتھ چھِ بَچَن نظر تھاوٕنۍ کہِ سون بَچہِ کِتھ کٲٹھۍ چھُ پَکان، کِتھ کٲٹھۍ چھُ کٕمَن سۭتۍ چھُ پَکان، أمِس ما چھُ غلط عادات کانٛہہ. کیٛازِ وٕنۍکٮ۪ن گۄڈنِکِس فٔسٹ یُس زَن گۄڈنِکِس چانسَس منٛز ہٮ۪کہون یہِ پھِرِتھ أسۍ، تہٕ دوٚیمِس چانسَس منٛز چھُ سٮ۪ٹھاہ مُشکِل گژھان. یہِ چھُ پٮ۪وان ڈرٛگ اٮ۪ڈِکشَن سٮ۪نٹَر سوزُن، أمِس ٹرٛیٖٹمٮ۪نٛٹ پٮ۪وان، واریاہ چیٖز چھِ پَتہٕ. یہِ چھُنہٕ اَکُے اِنسان چھُنہٕ اَتھ منٛز یہِ سَفَر کَران کیٚنٛہہ. أمِس چھِ سٲری فیملی، أمۍ سٕنٛدۍ دوس یار، أمۍ سٕنٛدۍ رِلیٹِو، أمۍ سٕنٛدۍ مول موج یُس سَفَر کَران، تہٕ اَتھ پٮ۪ٹھ تہِ پیٚیہِ نظر گُزر تھاوٕنۍ. اَتھ پٮ۪ٹھ تہِ چھِ أسۍ بار بار پرٛوگرام کَران اَتھ ڈرٛگ اِڈِکشَنَس پٮ۪ٹھ، کہِ دَوا گژھِ نہٕ کیٛاہ چھِ وَنان غلط اِستعمال یُن کَرنہٕ کیٚنٛہہ. کانٛہہ چھُ ژاسہِ دَوا غلط اِستعمال کَران، کانٛہہ چھُ اِنجَکشَنُک اِستعمال کَران، کانٛہہ چھُ سُہ دَوا پھٔلۍ کھٮ۪وان یا سِگریٹ چھِ چٮ۪وان، بَدَل کیٚنٛہہ چھِ چَرٕس وغیرہ چٮ۪وان. اَتھ تہِ چھُ پنٛنٮ۪ن بَچَن اَسہِ گۄڈنِکی پٮ۪ٹھٕ خیال تھاوُن کہِ یِہُنٛد عادات یِمَن کٕمَن سۭتۍ چھُ پَکان، یِہِنٛدۍ عادات کیٛاہ چھِ، کِتھ کٲٹھۍ چھِ. تَتھ چھُ مٲلِس ماجہِ چھِ تَتھ نظر تھاوُن گۄڈٕ، کیٛازِ مول موج تہِ چھُ تیوٗت اَتھ ذِمہٕ وار یوٗت اَتھ بَچہِ. اَمہِ موٗجوٗب اوسُس بہٕ آمُت آز، مےٚ دوٚپ بہٕ وَنہٕ تۄہہِ سۭتۍ کَرٕ کیٚنٛہہ خیالات پَنٕنۍ یِم شِیر، تہٕ اَگر کانٛہہ کمی روٗز تہٕ تَتھ چھِ آز، کیٛازِ گۄڈنِکۍ لَٹہِ چھُس بہٕ کیٛاہ چھِ وَنان اِنٹرٛیکشَن کَران. ییٚمہِ طرفہٕ تہِ گژھِ اِنشاء اللہ تۄہہِ ماجہِ بیٚنٮ۪ن سۭتۍ کیٛاہ